हाइपरसोनिक हथियारों का अब तक। न्यूज़ 18 जम्मू कश्मीर लद्दाख तो हिमाचल मज तुहद खैर मकदम तो बहुत तुहद मेज़बान सईद मंजूर। खवातीन बाइख्तियार बनाने खतर मरकजी सरकार वारिया कोशिश करान। अथ सिलसिलस मज प्रोग्राम आज JK EDI पांपोरस मज डायरेक्टर EDI एजाज अहमद भट्ट साहब मौजूद। यम वन यह प्रोग्राम अत मुतलिक। एजाज साहब खैर मकदम तुहद प्रोग्राम प्रोग्राम खवातीन बाइख्तियार बनाने खतर मंजूर साहब बहुत तुहद शुक्र गुजार कि तुम कवरेज दिवन वक्तन बवक्तन तो यह प्रोग्राम बेसिकली वुमन एम्पावरमेंट पे यम जन सन ऑनरेबल प्राइम मिनिस्टर साहब बी सन ऑनरेबल लेफ्टिनेंट गवर्नर साहब यह फोकस तुम पानस पता कि यम जन सान माजि बेन यम जन इन बहबूदी खतर यस वन वुमन एम्पावरमेंट चूँकि अगर अमिस नश डोमेस्टिक वायलेंस बचाव अकिस माजि बेन यह एम्पावर कर इकनॉमिकली कर एम्पावर तमिस सह एक्सपोजर दिन बहुत मानान यह नेशनल बिल्डर अख लेडीज नेशनल बिल्डर तो नेशन यह बनावान अगर यह नेशन बनावान अकिस बचस क्रैडल करान अकिस बच्चे नरिशमेंट यह करान तो यह क्या कामयाब एंटरप्रेन्योर तो स्टार्ट अप बनित तो अम खुद दोन दोन वर्कशॉप कोर्मुत तो बहुत शुक्र गुजार स्टार्ट अप इंडिया तमो स्पेशल पन वुमेन टीम सूजमुत या दिल पे एंजल इन्वेस्टर तज खादी विलेज चेयरपर्सन हिना भट्ट साहिबा तुहद तह शुक्र गुजार कि यमो दुत आश्वासन यमन यम जन पार्टिसिपेट कि यूता तह फाइनेंशियल सपोर्ट पॉसिबल गि प्रथ कह कर पन पन रोल प्ले तो कोशिश करो कि यह जन सोई मोज तो बेनि अमिस दिमो सह एक्सपोजर सह मेंटरिंग तो गाइडेंस ताकि यह हेकि पन्न जंगन पे खड़ा गसित तो यह हेकि अख रुत समाज तश्कील दित। क्या खवातीन तो मौजूद यम पन कारोबार करान तो पन रोजगार कमान तो सत बाकी रोजगार दिवन। खैर मकदम तुहद सैनिस प्रोग्राम पन नाव तो क्या कारोबार कोर शुरू। सठा शुक्रिया अस्सलाम वालेकुम मोन नाव माहूर बहुत श्रीनगर पे बहुत करान हैंड क्राफ्टेड ज्वेलरी कम खास तौर यह कशिर पुरान डिजाइन तम बह मॉडर्न तथ अवतार दिवान यम हेकन सन आजकल नौजवान कोर लगित यम पुराने सन एंटीक ज्वेलरी ट्रेडिशनल क्राफ्ट तिमन रीडिजाइन करान ताकि बे तिमन इकनॉमिकल बनान ताकि एक्सेस टू द मार्केट इज मोर मोन सुई कोशिश। यथ मज थोड़ा मुश्किल क्या कॉन्सेप्ट नो स्टार्टअप इकोसिस्टम तूता बोड़ कह स्टार्टअप कल्चर यह थोड़ा नो पहान बे लुकन पुरान सोच सह थोड़ा तथ नेगोशिएट कर थोड़ा मुश्किल मगर मे बासान फैमिली बे सोसाइटी सपोर्ट जरूरी फैमिली अगर आस मगर एज अ सोसाइटी मे बासान खुल दिमाग क्या गोड पे जनान रूदम काम करान या एग्रीकल्चरस मज हैंडीक्राफ्टस मज या ज्वेलरी मज कह नत कह तम करान 80% ऑफ द एग्रीकल्चर वर्क फोर्स इन कश्मीर इज विमेन यू हैव मोस्ट ऑफ द पश्मीना यम फम कासान तम जनान वन सोजनच काम करान जनान इस वजह से माइंड सेट कि जनान काम करान सो रेजिस्टेंस तूता ज्यादा कह कश्मीर खतर जनान हुंद काम कर तूता नॉवल नो कॉन्सेप्ट कह यूता हिंदुस्तान या बाकी दुनिया में इसलिए सो रेजिस्टेंस कम मगर यम नव नव चीज़ तथ खतर क्या लॉकट जाए या कम नेटवर्क्स बे इंटरेक्शंस आउटसाइड कल्चर्स रूदम इसलिए तिमन चीज़न खतर तैयारी करान थोड़ा थोड़ा मे बासान ग्रो करान तिमन डायरेक्शन मज। लड़की तो मौजूद करो कत तुम नाव तो क्या कारोबार शुरू कोर्मुत। अस्सलाम वालेकुम मे नाव महर बस एप्पल जूस बनावान एप्पल साइडर विनेगर बे माश कनान एप्पल जूस मेरे एप्पल जूस की खासियत ये है कि इसमें ना वाटर है ना अत मज शुगर एडेड ना अत मज त्रेश एडेड नथिंग यह फुल प्योर मे यह इराद कि बह कर के वैल्यू एडिशन मज ूट अवेलेबल आसान वेस्टेज गसान मेरा क्या कंट्रीब्यूशन होना चाहिए इन समथिंग मे शौक बह कर क्या सस्टेनेबल चीज़स मज क्या एनवायरनमेंट इको फ्रेंडली तो मैंने कन्वर्ज किया अपने सारे ख्यालात अपनी एनर्जीज तो मैं कोर शुरू अच्छ नाव मेड इन कश्मीर एप्पल जूस बनावान एप्पल साइडर विनेगर बे यू आर वेलकम टू टेस्ट इट शुक्रिया। खासकर गवर्नमेंट क्या मदद फॉर एग्जाम्पल ये प्रोग्राम आज यथ प्रोग्राम गि क्या अत प्लेटफॉर्मस पे लुक ही लुक हेचान मेंटर्स गाइड वैसे ऐसे प्लेटफॉर्म से हमें बहुत एवेन्यूज भी मिलते हैं गाइडेंस मिलती है टेक्निकल गाइडेंस मिलती है हम सीख पाते हैं कि और हम क्या कर सकते हैं जिससे हम नेशनल लेवल पे या इंटरनेशनल लेवल पे हेको सत खड़ा रूजित
तो इसलिए इस लिहाज से हम यहाँ पर हैं एंड वी रियली लाइक टू थैंक द गवर्नमेंट जिन्हें ये ऑर्गेनाइज किया सठा शुक्रिया तुहंद शुक्रिया खवातीनन बाख्तियार बनाने खतर अगर मरकजी सरकार वादबंद तो तथ सम अजिज कोशिश यह कि खवातीन गसन बाख्तियार बनने तो गसन पन रोजगार गसन पाने हेकन बनित अथ सिलसिलस मज यह प्रोग्राम नईस प्रोग्राम तान दियो इजाजत आदाब न्यूज़ 18 जम्मू कश्मीर लद्दाख हिमाचल मज तुहद खैर मकदम बहुत मुनीर हुसैन हुर्रा आज करो कत PM वज़ीर आज़म नरेंद्र मोदी सज मन की बात हज यानी यथ पे हर आतवार दो वज़ीर आज़म नरेंद्र मोदी सह मन की बात कर यथ मज मुख्तलिफ मुल्क कन तिमन यानी लुकन हज यानी जिक्र कर यमो तिस कम कर्म दोयमन खतर तम मशल राह बनान इथे पे तमो जम्मू कश्मीर वारियान लुकन हज जिक्र कर तमो तथ मज कर तमो खास कर नालपुर पटन इशरत नबी जी यमो वारिया वरी ब्रोट अख डेयरी फार्म ये कोर पन ग्रेजुएशन मुकम्मल करने पत तमो कर अम सं जिक्र तम सज काम हज तारीफ आय कर तो तमो कर सतश अम सज काम हज अमिस हसा म्यूल हौसला वनकस वनान जनान बाख्तियार बनाने प्रथ कुन फील्डस मज तो इथे पे इशरत जी तमो कर वारिया मेहनत तो कोशिश कर बनो पन यूनिट अख यथ मज गाव पालान तो दुध तक हासिल करान तो तम पे डिस्ट्रीब्यूट करान दुध तो यथ मज डिपार्टमेंटन हूँ लोन तु न्यू यथ मज सब्सिडी ती मिल वनकस इशरत जी गोड करो सत करो कत बात तुम गोडनथ मुबारकबाद तिक मुल्क वज़ीर आज़मन हेत तुहद नाव तुज काम हंद तारीफ आय कर कचा खुशी तुम अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू मे ज़्यादा खुशी कि PM मोदी तम कर मन की बात मज मान डेयरी फार्मच कत मेन कत क्या इत पे अकिस कोर हौसला मिलान कि हेको कह कर लड़कन हंद खुद हेको सलिम कह कर मे वन तो इत पे तुम ये स्टार्ट करो तिकाज यह एजाज ये मुल्क वज़ीर आज़म कंस काम हंद तारीफ कर तिकाज वनकस मुल्क नजर तुह पे मन सा इशरत नबी यम यह काम कर्म तम तछान लूख पे जान वो अम क्या काम कर्म तो अम कित पे हेत यह नाव तो तुह कॉल तम मुल्क पे तो कित पे करो तुह यह स्टार्ट यह वन तो मे आई कॉल पे ज़्यादा मैं दिल्ली पे पंजाब पे कश्मीर मज आय मे वारियान डिस्ट्रिक्टन हंस तो तुम इशरत नबी नाव इत पे तुह कित पे करो यह डेयरी फार्म स्टार्ट मे वोन तमन कि तजुर्ब क्या मे 3 वरियन हंद तजुर्ब मे कित पे कोर यह स्टार्ट मे को 2021 मज कोर मे स्टार्ट मे न्यू डिपार्टमेंटुक हेल्प एनिमल हस्बेंड्री तत कंसर्न डॉक्टर साहब यम तमो कर ज़्यादा हेल्प दुद मे गोडनिक यूनिट 5 काउज तम सात आय मे 1,70,000 सब्सिडी तम पे कर मे बे 2 यूनिट आय मे दोयमि लट पे 1,30,000 सब्सिडी तम पे कोर मे लोड कैरियर सह मे डिपार्टमेंट एनिमल हस्बेंड्री की तरफ तथ मज आय मे 1,90,000 सब्सिडी मे तुल इन सब्सिडियन हूँ फायदे कि आज मेनिस डेयरी फार्मस मज 23 पशु अच्छा तो मे वन तो इत पे तुम पन रोजगार हासिल करो ग्रेजुएशन पत ओ तो यह ख्याल तो मे वन तो ये तुम बाकिन तो रोजगार वन हासिल करान तो बे वन तो सही यम सात ग्रेजुएशन करो यह ख्याल कित पे आव तुम ब्राव यह डेयरी फार्मिंग कर क्या आज ज़्यादा आज PhD कर प्रोफेशनल कोर्स वारिया डिग्री हाई डिग्री कर लड़कों कोर यम घर बिहित बेरोजगार यमन वनकस गलत लड़कन गलत इराद दिमाग तम गलत काम करान या कोरन कि मे कोर पे यूट्यूबस पे कोर मे ज़्यादा थोड़ा बहुत सर्च तत वुच मे डेयरी फार्म जगहन पे डेयरी फार्म यह अड़न जायन ज़्यादा सक्सेसफुल रोदमुत यूट्यूब की वजह सत आय मे थोड़ा बहुत आइडिया तो पे कोर मे कंसर्न डिपार्टमेंट तिमन हुंद हेल्प न्यू मे तो आज मे डेयरी फार्म मे वन तो वनकस कच जरूरत वन इत पे तुम परमिच लिखमिच जनान या पर्न रोस्त कित पे हेकन तिमन क्या मैसेज तो जरूरत कचा तिमन ब्रोह कुन यून ताकि तिम हेकन मर्द शान बशान काम कर तिम हेकन बाख्तियार बनित तिम ते हेकन पन रोजगार पान कमाइत कित पे पजन तिमन स्टेप तुलन ताकि तिम ते हेकन यम काम कर यथ मज कहीं ते क्वालिफिकेशन जरूरत कंस गस आसन क्वालिफिकेशन कंस गस आसन ग्रेजुएशन कंस गस आसन 10+2 या प्रोफेशनल डिग्री गस आसन यह सारन पता यह हेक अनपढ़ कोर ते लड़के ते कर मगर लड़कन नश वेछान करें तो नश वेछान कोर करने नश तमन अवेयरनेस इन चीजन लुकन यम सात मे को डेयरी फार्म स्टार्ट तम सात वो मे लुको खबर कत इन पोस क्या कोरुक हु कोरुक यह कोरुक मगर लूकन न पता कहें तो इमो डिपार्टमेंटुक हेल्प इमन आई सब्सिडी की वजह सत कोर इमो यूता बैंक लोन दिवान वनकस तमिक लोनुक फायदे तुलियो पन कारोबार करू स्टार्ट इत पे मे कोर कार स्टार्ट मे वनकस
ملٲزِم 2 یِم مےٚ ؤریَس چھِ نِوان 2 لَچھ تانٮ۪تھ سیلری 2 لَچھ تام چھِ تِم سیلری یِوان مےٚ ووٚنمو تۄہہِ اوٚتانۍ گۄڈٕنٮ۪تھٕے مےٚ چھِ 1,65,000 چھِ مےٚ ٹٔرٕن آوُٹ رٮ۪تَس تَتھ منٛز چھِ مےٚ پرٛافِٹ 65,000 خرچی ورچی وٲلِتھ یِتھَے پٲٹھۍ کَران سٲلِم کٲنٛسہِ آسہِ نہٕ تجرُبہٕ کِہیٖنۍ یِم نِن ڈاکٹر صٲب چھِ آز چھِ پنٕنۍ بٕلاکَس منٛز چھِ آز اَسہِ فیسَلٹی تھٲومٕژ ایٚگرِکَلچَر ہاٹیٖکَلچَر وۄنۍ چھُنہٕ ضروٗری کہِ ڈیری فارمٕے کَرِ سٹاٹ ایٚگرِکَلچَر چھِ ہاٹیٖکَلچَر چھِ یِمَن ڈِپاٹمٮ۪نٛٹَن پٮ۪ٹھ گٔژھِو یِمَن دٔپِو سانہِ خٲطرٕ کٕم سِکیٖم چھِ یِم کَرَن پانَے صرف ڈاکومٮ۪نٛٹ چھِ یورٕ نِنۍ تِم چھِ فٔردَر پَتہٕ پانَے کَران یوٚتانۍ اَسہِ اٮ۪پرٛوٗوَل چھِ یِمَن چیٖزَن واتان ییٚمہِ وَرٲے چھُ تۄہہِ بیٚیہِ کینٛہہ ذہنَس منٛز زِ بہٕ ہٮ۪کہٕ بیٚیہِ کانٛہہ یوٗنِٹ یِتھ پٲٹھۍ کھڑا کٔرِتھ ییٚمہِ ڈیری فارمہٕ وَرٲے مےٚ چھِ ریٖسٮ۪نٛٹلی کوٚرمُت گرٛیٖن ہاوُس سُہ چھُ کہِ ییٚتی مےٚ یُتھُے پاس اَتھ آے مےٚ سَبسِڈی 1,90,000 رۄپیہِ اَتھ منٛز چھِ أسۍ نِہٕلۍ وَوان اَتھ منٛز چھِ أسۍ پھُل گوٗفی بنٛد گوٗفی مَرژٕوانٛگَن ٹماٹر نِہٕلۍ وَوان اَتھ گٔے مےٚ 5-6 رٮ۪تھ بَنٲومٕتِس یِتھَے پٲٹھۍ یہِ چھُ ایٚگرِکَلچَر والٮ۪ن ہُنٛد یا اَتھ منٛز چھِ کَران NRLM وٲلۍ چھِ اَسہِ واریاہ زیادٕ ہیٚلٕپ کَران أسۍ چھِ SSG مٮ۪مبَر تَتھ سۭتۍ جُڑیمٕتۍ چھِ أسۍ تَتھ سۭتۍ تَمہِ کہِ وجہ سۭتۍ چھِ اَسہِ لَگان پَتہ کُس سِکیٖم کیٛاہ چھِ بہٕ چھَس سارنِیَن گُزٲرِش کَران سارنِیَن لٔڑکَن کورٮ۪ن تُہۍ تہِ نِیِو ڈِپاٹمٮ۪نٛٹَن ہُنٛد ہیٚلٕپ تُہۍ تہِ کٔرِو یِم کامہِ سٹاٹ مہٕ کٔرِو پَنُن وقت ضایع ہُپٲرۍ یِمَن چیٖزَن منٛز ہُمَن چیٖزَن مہٕ بوٗزِو أکۍ سُنٛد بیٚکہِ سُنٛد کِہیٖنۍ تہِ یِمَن کامٮ۪ن سَبسِڈِیَن ہُنٛد مَدَتھ لِیِو کیٛازِ گورمٮ۪نٛٹَن چھِ اَسہِ واریاہ زیادٕ فیسَلٹی تھٲومٕژ أسۍ چھِ وَنان لُکھ گورمٮ۪نٛٹ کیٛاہ چھِ أسۍ کَران واریاہ زیادٕ فیسَلٹی چھِ تھٲومٕژ وٕنکٮ۪نَس یِہوٚے فیسَلٹی مےٚ آیہِ 8 لَچھ رۄپیہِ 6 لَچھ رۄپیہِ سَبسِڈی یا گرٛیٖن ہاوسَس آے مےٚ 1,90,000 رۄپیہِ سَبسِڈی یِہوٚے سَبسِڈی چھِ اَلہٕ پَلہٕ اَسہِ 8 لَچھ سَمان یِمو 8 لَچھو سۭتۍ ہٮ۪کو أسۍ خبر کیٛاہ کار تہِ کٔرِتھ اگر تجرُبہٕ آسہِ کانٛہہ تہِ کار ہٮ۪کو أسۍ کٔرِتھ یِمو 8 لَچھو سۭتۍ بہٕ چھَس سارنِیَن گُزٲرِش کَران کورٮ۪ن لٔڑکَن یِتھ پٲٹھۍ مےٚ کوٚر یہِ ڈیری فارم سٹاٹ تُہۍ تہِ کٔرِو وۄنۍ آسہِ نہٕ کانٛہہ اِنٹرٛسٹ ڈیری فارمَس سُہ کَرِ باقٕے ایٚگرِکَلچَر چھُ ہاٹیٖکَلچَر چھِ گرٛیٖن ہاوُس چھِ یا مَشروٗم چھِ أسۍ کَران یا ڈِفرَنٛٹ سِکیٖم چھِ گورمٮ۪نٛٹَن تھایمَژ ڈِپاٹمٮ۪نٛٹَن پٮ۪ٹھ گٔژھِو تہٕ تَتہِ کٔرِو کَنفٲرٕم ناظریٖن یِم ٲسۍ اِرشاد نبی جی یِمو ووٚن تہِ یِتھ پٲٹھۍ یِمن چھُنہٕ خوشی ہُنٛد سُہ ٹھِکانٕے یِتھ پٲٹھۍ زَن مُلکٕکۍ ؤزیٖر اعظم نریندر مودی جِین یِتھ پٲٹھۍ من کی بات منٛز یِہٕنٛز ذِکِر کٔر تہٕ تِمو یُس یِمو کٲم سٹاٹ کٔر 2021 پٮ۪ٹھٕ تَمِچ تذکِر کوٚر تِمو تہٕ تٕہٕنٛدۍ تعریٖف کٔر تِمو تہٕ یِمن چھِ واریاہ خوشی تہٕ یِم چھِ باقین زنانن تہِ وَنان زِ تِم یِیِن برونٛہہ کُن تِم ہٮ۪کن پننٮ۪ن زنٛگن پٮ۪ٹھ یِتھٕے پٲٹھۍ یوٗنِٹ ہٮ۪کن تِم شروٗعات کٔرِتھ تہٕ تِم ہٮ۪کن روزگار پَنُن پانے کمٲوِتھ دِیِو بیٚکِس شُمارس نہٕ اِجازت آداب ناظرین آداب ناظرین نیوز 18 جموں کشمیر لداخ ہماچلس مز تہد خیر مقدم بہت تہد میزبان یحییٰ سلطان ناظرین آز کپوار بلاک آفسس پہ موجود یہ لوگ آز احتجاج کران کہ اس پرائم منسٹر سن سکیم PMAY یتھ مز غریب لوکن مکان دن ڈائریکٹر RGD ون اوتر کہ اس قریب 9,000 مکان کپوار ضلع مز تعمیر دن کر تمن لوکن یمن یہ مکان یعنی کہ غریب لوگ لیکن لوگ کران ات پہ آز احتجاج کہ اگر ایک طرف سرکار یہ ونان کہ اس مکان تعمیر دن کر لیکن بیک طرف ہسا یہ افسران تم ہسا غیر ضروری تنگ طلب ان کران یم غریب تہند آشیان تم لسٹ مز نبر کران کران لگاوان یہ الزام یپر وون ویڈیو صبن کہ اس ہسا کوشش کران اس ہسا بنائی ٹیم تم ٹیم یم ہسا گراؤنڈ زیروس پہ گھان تو تم وچن آیا ات زمرس مز تم تھوک لیکن لوگ ونان پتمہ 2 ؤری پہ گئی صرف یم تم ٹیم بناوان تم نمان رپورٹ لیکن پتہ یتھے وقت واتان کہ اَسہِ آسہِ پونٛسہٕ تراؤن تمی وقت دپان نسا وچھ نو ٹیم بناوٕنۍ ونان اس کیٛازِ مشکلات کران بچار غریب لوگ کران LG انتظامیہ اپیل کہ اس ہسا ونکس یہ BDO صٲب تعینات گوٚمُت یا یہ محکمہ یم آفسران تمن گژھ کانٛہہ صحیح ڈائریکشن گژھٕنۍ کہ یم تہِ غریب تمن گوٚژھ فوری طور ات زمرس مز اس سۭتۍ واریاہ لُکھ یمو حتیٰ کہ آز یم سرپنچ یہ یا پنچ یمو آیکھ پنٕنۍ سیل بطور احتجاج کرک سیل یتھ کہ اس ونان BDO صٲب ژٕ چلاو سون کار تہ پانے یعنی کہ ات ونان تنگ آمد بہ جنگ آمد صورت حال پیش گمز کہ سرپنچ تہ آمت تنگ پنچ تہ آمت تنگ کہ سون چھ مانا بت کی سون چھ چلان بت کی BDO صٲب ونان اس ٹیم بنائم یعنی کہ امن دون محکمن ونکس ٹکراو پان یعنی کہ اک طرف عوامی نمائندہ بیک طرف محکمہ آفسران تو امید یہ کہ ات پہ نی سرکار کانت سنجیدہ نوٹس اس لوگ سرپنچ پنچ DDC BDC امن سر کرو کہ تھی کیٛازِ گوٚو مجبور آز احتجاج کرنس آز زن تمام سیل سون مان مان کن جائے یس پہ کنس افسرس نش خاص کر ونکس BDO صٲبس سون مان کی ان سیل کہ بیگس مز کر میں سیل جمع کرو آز ریزائن ترو أزکہِ پٮ۪ٹھ سیل کینٛہہ اگر یِمن سانہِ بغٲری چلاوان تو چلائن پانے پنچایت نظام چلائن خاص کر BDO صٲب اگر تس پنچایت نظام پانے چلاوان تو کرو ونکس ریزائن تراوان سیل تس ٹیبلس پہ ACD صٲبس پران کہ ACD آفس نبر کنس تو چلائن یہ پنچایت راج پانے ٹوٹلی کہیں ونکس اگر کھانا گھان
PMAY مز کٹس پتہ واتان سہ آفس مز تس ون یہ ژوٹ ژے سرپنچن لیک وسان اس گراؤنڈس مز اس پہ پنچایت مز سہ واتان سہ ونان اس ژوٹک سرپنچ یوت ون یہ تیت گژھان یہ کران سرپنچ اسی لیے آج رزائن کران اس کر سیل جمع اس کرو رزائن چلائن پنچایت راج پانے وجہ ام سوز اوتر پہ سور ٹیم سرپنچن یہ دان سرپنچن دان یہ لکن ست نیائے تلت انفاق تلت ام دس وکس ام سوزم ٹیم تھی کرو سا ویریفکیشن آئی وائی أنِو لکن دیو تو ام پتہ کران یل ٹیمز آئے واپس یور لوک یم آدھار دتک ڈاکومنٹ دتک یہ واپس کران یہ سوزان تلان مسا حلقس مز آئی وائی ز آئی وائی تھی ونو سرپنچ کیا کران یہ گو نیائے تلان گامو مز حلقو مز گو یہ نیائے 19 حلقہ میں 19 حلقن من میں کم سے کم 10 نفر دوس کران فون میڈم اس کیا کرو خش تھو یم لوکن کرت یہ کیا وجہ یہ اور ناو یہ ٹھٹان سرپنچ دان بچار یمن حق یم حقدار تمن تھوان سرپنچ آئی وائی تم پہ ھان یہ ٹھٹ امن لوکن کیا بن تو سرپنچن کیا بن بچار مسلہ ات پہ کہ 2019 14 سینسس یم تات مز ونکس مطلب آئی وائی ایس مز تھمت لسٹس مز لوکن مطلب یہ ات پہ کہ اس کپوارہ بلاکس آمت 4 ہتھ امی غرض کہ بہ سوز واپس گورمنٹس یہ امی خاطر آمت یور مطلب گورنمنٹ صاحبس اپیل کران کہ اگر ہم واپس سوزن تیل کم خاطر تنگ کران مطلب کیا تنگ کران ڈاکومنٹس بنائک یس ناو لگ 4 ہتھ روپیہ کاغذ بنائک بچارو یہ دپان تہ چھو نی کی یعنی کہ ٹین شیڈو من لوگ بسان اچھا ترپالو تل لوگ بسان تمن دان کی اکس گھرس من 4 بے بارن 4 کچن یہ دپان تمس میل نی 4 پیمنٹ آمت آج گئی 2 رٮ۪تھ گورمنٹ مطلب پیمنٹ سوزمت مٹیریل آج تان پیمنٹ تراؤن کی ام تنگ آمت بی ڈی او صٲبن لہذا کر گورنمنٹ صاحبس اپیل کران کہ اگر مطلب یہ تھاون تو سان سیل رٹو واپس کم خاطر دمو رزائن کم خاطر بیمو یہ کیازِ رٹو لوکن لیکھ لوکو ووٹ ترمت کم خاطر لہذا کر کم خاطر رٹو لیکھ بس کیس پٹھ کیس تو بہ گیا 3 ؤری آز بیڈس پتھر خدا یہ کیا ویڈیو صاحب بس خبر کار تم کھت خبر اصل تھی وچھو پان تہ بہت پن ایڈمنسٹریٹر سیشن کران رِکویسٹ تم یتن پان تم وچھو موقع بہت خبر کڑان کن ویڈیو صاحب ونان بہت ات ذمہ کہین یہ گو پان پرسن امن کس کیا سہ مٹے یم رۄپیہِ اور یوان کیسز مٹ نہ وٕچھان کاغذن نہ وٕچھان کانٛہہ چیٖز سُہ چھُنہٕ کاغذن پٮ۪ٹھ نظرٕے دِوان حق چھ دی کیازِ نہ تۄہہِ ہٹمڑے ٹک ٹک کرناوان تہٕ کمہِ باپتھ بوٗٹ کِراے چھنہٕ بنان کُنہِ گڑا گژھِو أکِس دفترس پٮ۪ٹھ گڑا بیٚکِس پٮ۪ٹھ اکھ ٲس ونان أکِس گژھِو بیٛاکھ بیٚکِس نۄم دۄہ حظ گٔے پرٛاران اَسہِ آزُک تھوٚمُت حظ آز 2017 پٮ۪ٹھ حظ چھُ کیس چالو اوترٕ حظ ژھُنُکھ ژٔٹِتھ پنچایتی مز ویریفکیشن کرنے خاطر تامت بالکل ناو سر میں مگر ژور بے بارن أکِس لٔکرِ مکان أکسے مکانس مز 4 بے بارن جناب مگر الگ الگ مگر یمو کرو پتہ ٹیم چک یمو سوزُکھ رپورٹ یمو تُلُکھ فوٹوگراف تُلُکھ ٹیم تور تو وولُکھ أمِس بی ڈی او صٲبس ووٚن اَسہِ چھِ لٔکرِ مکان تھوڑا تتھ پیٹ رژھان نیبر کِنۍ کٔرِتھ تو تمہِ موٗجوٗب اوس دوٚپ یہِ چھُ نوٚو مکان نِمُت سُہ لوٚگ تِژی پتہٕ ژٔٹِتھ لہذا کر یا کر سون چارہ یمن غریبن ہُنٛد یعنی کہ یہ کت بوٗزِم یہ سوزان ٹیم اور مطلب سوزان نفر 2 نفر 3 تم آنا بچار اور لکھت یہ دپان یور ژھنان ژٹ امید کہ سرکار منی ات کرنت کا سنجیدہ نوٹس تاکہ امن غریبن ملے انصاف نیٹ ورک 18 خاطر چھس بہ کوپوارِ پٮ۪ٹھ یحییٰ سلطان ناظرین آداب نیوز 18 کشمیر پہ تہد خبر مقدم تو بہت رئیس مغرے آج آمت گلسر سری نگر زن کت کرو وچان کہ لیکس شرنگ گھن کیا وجوہات پتکن شرنگ گھن یتھ باشندن نش کرو زان کوشش تو سی منظور احمد یمو زن مشن احساس یمو کورمت انیشیٹو اخ شروع تاکہ لیکس وغیرہ ہز کر صفائی امن نش کرو زان کوشش کہ کیا وجہ کہ لیکس ہسن شرنگ گھن تو ون تم زن وچان کہ لیکس وغیرہ ہسن شرنگ گھن کیا وجہ پتکن اصل حالات یہ تھی بوزو ونکس ریسنٹلی ناساس مز کہ لیکس آر شرنکنگ یہ پانس قصور چاہے تھی وچھو
اینکروچمنٹس کران یہ کیچمنٹ ایریاز گمت آلموسٹ ختم سپرنگز وینش گمت ویٹ لینڈس بالکل اباؤٹ 60% آف ویٹ لینڈس آر آلموسٹ گان امہ خاطر ایک اور نیک بن کے کام کریں پتمو 2-3 ؤریو پہ احساسا گو پید بہت شکر گزار یت کس ڈویژنل ایڈمنسٹریشنس بہت رپیٹ کران ڈویژنل ایڈمنسٹریشنس کہ تمو دیت بالکل ساتھ میان سٹیک ہولڈرن کہ 21 فروری 2021 تجو اس مشن یت قدلس پہ یت یمہ سائڈ خوشحال سر یمہ سائڈ گل سر خوشحال سرس لوگ اس برابر 1 ہتھ دہ ٹھیک کرنس مز اس پتہ ہیل آو کرنا پرائم منسٹر صٲبن تہ کور ہیل LG صٲبن ہو 3 لٹہ میون ناو ییت گئی تم خوش کہ یم ہسا کور یتن کی سو پیپلز پارٹسپیشن از مسٹ اس کور یم سات اس سٹارٹ کور یت جانور پکان یت پہ تہ ہیکنو یت پریزیڈنٹس یت لوک ہیکو ونت یت پہ انسان پکان یتن ہیکو نہ تھی 2 منٹ ٹھہرت اور بدقسمتی سان یم لینڈ انکروچرز لینڈ مافیا ول تم ونان خوشحال سرس پہ گئی نم کی یہ کیا خوشحال سر تھی ہیکو پان وچت یہ کت ونکس زوتان تھی وچو آبس کت رفتار تیز یپر گل سر دیو تھی اس نظر پتم 1-1.5 رٮ۪تھ ووت اس یت پہ کام کران دیو نظر کت گو یت ونکس کران ٹرائنگ کہ سپرنگز گھس ریسٹور گھن یژھان کہ یپر کچھ نیویگیشن سسٹم گوس گھن بحال اہم چیز نیویگیشن سسٹم کیونکہ اس کیچمنٹ ایریا پہ آب سہ گھان ڈلس من ڈل پہ نگین پہ سہ پکھر ول پتہ نالے امر خان پتہ خوشحال گل سر پتہ خوشحال سر پتہ گھان آنچار پہ گھان ولر وغیرہ تو اس نیویگیشن سسٹم اگر نہیں بحال روز اگر نہیں ٹھیک روز خدا نہ خاصہ اگر 4-5 دہن کنٹینیوسلی رود پہ سون شہر خاص پھٹت اللہ تعالیٰ دین تمہ نش نجات. کیا فرق چھ آمٕژ گۄڈٕ تہٕ آز یِتھ کٔنۍ وٕچھان چھِ آز برونٛٹھ 20 ؤری 3 ؤری کۄس فرق چھِ یتھ آمٕژ کہِ اگر أسۍ وٕنکٮ۪ن مےٚ چھُ باسان سُہ ہیٚکِو تُہۍ ییٚتہِ کٮ۪ن لُکن پرٛژھِتھ یتھ ٲس سۄ حالات خراب تِمو پرٛژھِو تُہۍ مگر آز لُکھ چھِ گاڈٕ رٹان أکۍ ترٛوو مےٚ أزۍ ویٖڈیو دوٚپ تٔمۍ ہو مےٚ بٔڑ گاڈٕ چھِ رٹان لُکھ ییٚتٮ۪ن چھِ وۄنۍ ہوا چٮ۪وان شامس ایسپیشلی ییٚمہِ ساتہٕ گرمی چھِ آسان تہٕ یُس سُہ پرٛانہِ آیہِ بچہِ سرٛان کران وۄنۍ انشاء اللہ یتھ منٛز ٹوٗرِسٹ یِن یتھ شِکارن منٛز تِم کران یِتھ پٲٹھۍ 30 ؤری برونٛٹھ ٲسۍ گژھان شِکارا رایڈ کرنہِ تمہِ خٲطرٕ وۄنۍ چھِ سرکارس أسۍ کران گُزٲرِش کہِ تِم رٔٹِن وۄنۍ یہِ کٔرِنۍ گۄڈٕ کٲنٛسہِ ہینڈ اوور یہ کٲنٛسہِ چھِ وٕنہِ یتیٖم یہِ چھنہٕ وٕنہِ نہ گل سر نہ خوشحال سر یہِ چھنہٕ کُنہِ ڈپارٹمنٹن وٕنیُک تام رٔٹمٕژ یہِ گٔژھ دِنۍ لاوڈہس أکیاہ وٕچھِو تُہۍ کیاہ بہتریٖن کٲم کٔر لُکمہن نالے امیر خانس سُہ سورُے ژھۄٹھ اوس وسان یتھ منٛز گل سرس منٛز پتہٕ خوشحال سرس منٛز سُہ کوٚر تِمو تٔتھی ایرسٹ دیٹ واز اے کمینڈیبل جاب دے ڈِڈ ماے کامپلمنٹس ٹو دیم تِمو کوٚر تتٮ۪ن سُہ تمہِ سۭتۍ روٗز اسہِ آز وٕچھِو تُہۍ کیُتھ چھُ گل سر تُہۍ وٕچھِو خوشحال سر بیٚیہِ چھُ آبس کیُتھ چھُ بحال کرنٕچ چھِ ضروٗرت تاکہِ أسۍ تھاوو یِم لیکٕس یِم چھِ یِم ہٮ۪کو أسۍ پرٛزٔرو کٔرِتھ. منظور صٲبن حظ ووٚنو تۄہہِ وٕنکٮ۪س یِتھ پٲٹھۍ کہِ یہِ گوٚژھ گۄڈٕ یُن ہینڈ اوور کرنہٕ خٲطرٕ کیازِ مےٚ وٲتۍ اَتھ 20 ؤری فالو کران تمام ڈپارٹمنٹن گوس بہٕ ایڈمنسٹریشن مگر رٹنہٕ خٲطرٕ چھُنہٕ پیپرن منٛز چھُنہٕ یہِ کٲنٛسہِ انڈر اَسہِ ٲس راے گۄڈٕ یہِ چھُ لاوڈس انڈر پتہٕ بنیو سُہ لُکما مگر تِمن انڈر چھُنہٕ کینٛہہ اَسہِ ٲس راے یہِ چھُ SNCS نتیٖجہٕ درٛاو ییٚلہِ یتھ آو لینڈ مافیا تِمو تمہِ سۭتۍ گوٚو یہِ شرنک یہِ چھُ 2300 کنال ونکٮ۪س روٗد یہِ 100 کنال باقٕے چھُ اتھ گوٚمُت اینکروچ کالنیٖز چھِ بنیمژٕ مگر گۄڈنیُک وجہ چھِ گورمنٹ چھُنہٕ یتھ توجہ دِوان امہِ کِنۍ تِکیازِ چھُ یہِ نہٕ کٲنٛسہِ انڈر یِمن أسۍ گژھو یِمن نِش أسۍ شِکایت کرو مگر ییٚمہِ ساتہٕ اگر کانٛہہ کُنہِ جایہِ چھُ مکان بنان یا کینٛہہ چھُ بنان تمہِ ساتہٕ چھِ یِم یِوان پونٛسہٕ چھِ رٹان کیٛاہ چھا کران مکان چھِ بنان یپٲرۍ تہِ بنے کالنی یپٲرۍ تہِ بنے یپٲرۍ تہِ بنے یہِ روٗد وۄنۍ اَسہِ 100 کنال وۄنۍ چھِ أسۍ دپان یِمے 100 کنال گٔژھۍ اَسہِ تِتھ پٲٹھۍ روزٕنۍ یُس 30 ؤری برونٛٹھ اَسہِ ییٚتٮ۪تھ سُہ اکھ ماحول اوس أسۍ ٲسۍ آسان ییٚتٮ۪تھ ٹوٗرِسٹ ٲسۍ یِوان یپٲرۍ أسۍ ٲسۍ یِوان سٲری ییٚتٮ۪تھ شامس بیٚہوان تازٕ ہوا اوس یِوان سُہ ایٹماسفیر اوس آسان ییٚتٮ۪تھ اصٕل پتہٕ ووت سُہ وقت کہِ أسۍ ٲسۍ نہٕ یپٲرۍ بہران ترنسٕے ہُتٮ۪تھ ٲسۍ أسۍ تھاوان دٔج بٕتھِس ہُتٮ۪تھ ٲسۍ کراس کران 3-4 فُٹ اوس یتھ کوٗڑٕ آمُت گاسہٕ آمُت ییٚمہِ پٮ۪ٹھ اِنسان ٲسۍ تران جانور ٲسۍ پکان مطلب مےٚ ووٚن پٔرسنلی پننِس بچس بہٕ اوسُس ییٚتٮ۪تھ سرٛان کران مےٚ ووٚن بابا ژٕ چھُکھ اپُز ونان یہِ نَے چھُنہٕ دٔریاوٕے تٔمِس آو نہٕ یتھ اوس نہٕ آبٕے یِوان اتھِ
پتہٕ آیہِ أسۍ تہِ ٲسۍ کوٗشِش کران پتہٕ آو اَسہِ فرشتہٕ بٔنی منظوٗر صٲب یور اَسہِ ٲس گۄڈٕنیٚتھٕے راے بس یِم تہِ یِن تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ اَسہِ باقٕے ایڈمِنسٹریٹر یور آے تِمو دیُت اَسہِ بروسہٕ نہ أسۍ کرو یہِ ٹھیٖک بہٕ چھُس اَمیُک حظ گواہ ییٚتہِ کیازِ کہِ مےٚ گوٚو واریاہ کال یَتھ سۭتۍ وابسطٕ مگر منظوٗر صٲبن کٔر نہٕ أسۍ نا اُمید کینٛہہ وُنیُک تام آز چھِ اَسہِ آز یِوان یِم 2 لیک اَتھِ تُہۍ تہِ وٕچھِو أسۍ تہِ وٕچھو ییٚمہِ پتہٕ چھِ اَسہِ وٕنہِ کٲم کَرٕنۍ اَسہِ چھِ ڈرٛینیجِچ کٲم مگر گۄڈٕنیُک پویِنٹ چھُ سون مُطالبہٕ چھُ